ناظریٖن، السلام علیکم۔ بہٕ چھُسو تۄہہِ استقبال پننہِ یتھ کویزِ منٛز کران، یتھ زن ناو اسلامک کویز چھِ۔ ناظریٖن، آز چھِ یور آمٕتۍ، یِم کویز گِنٛدنہِ چھِ آمٕتۍ، تِمن چھُ ناو ہاشم۔ ہاشم صٲب، تۄہہِ چھُو استقبال سانہِ یتھ کویزِ منٛز۔ اسہِ چھِ وۄمید تُہۍ زیٖنِو ییٚتہِ پونٛسہٕ، بیٚیہِ دِیِو تُہۍ صحیح جواب تہِ اسہِ۔ چلو ہاشم، تیٚلہِ چھِو تُہۍ ریڈی گیم گِنٛدنہٕ باپتھ؟ اہن حظ، بہٕ حظ چھُس ریڈی گیم گِنٛدنہٕ باپتھ۔ یُس تۄہہِ أسۍ گۄڈٕنیُک سوال پرٛژھو، یہِ آسیو تۄہہِ 5000 رۄپیَن خٲطرٕ۔ اگر تۄہہِ صحیح جواب دِتوٕ تہٕ تُہۍ زیٖنِو 5000 رۄپیہِ۔ یُس دوٚیِم سوال آسہِ، سُہ آسہِ 10000 رۄپیَن خٲطرٕ۔ چلو، پرٛژھوا أسۍ گۄڈٕنیُک سوال؟ ٹھیٖک حظ چھُ، پرٛژھِو حظ۔ ہاشم، ژٕ وَن اَسہِ، سُہ کُس پیغمبر چھِ یُس گاڈِ ہٕنٛدِس شِکمَس منٛز روٗد؟ سُہ حظ چھُ یوٗنُس علیہ السلام۔ اہن حظ آ، اَمیُک صحیح جواب چھُ یوٗنُس علیہ السلام۔ ہاشم، تُہۍ چھِوا شور اَمیُک جواب چھُ یوٗنُس علیہ السلام؟ أسۍ کَروا آنسَر لاک؟ اہن حظ، کٔرِو حظ آنسَر لاک۔ ہاشم، بالکل صحیح جواب۔ تۄہہِ دیُتوٕ ییٚمہِ سوالُک بالکل صحیح جواب۔ تۄہہِ چھُو مُبارک، تۄہہِ زیٖنِو 5000 رۄپیہِ ییٚتہِ۔ یెس، یెس، مےٚ دیُت صحیح جواب، یెس۔ ہاشم، تُہۍ ہیٚکوا اَسہِ یہِ سورُے واقعہ ؤنِتھ، واقعہ کیٛاہ سپدیو، تِم کِتھ کٔنۍ روٗدۍ گاڈِ ہٕنٛدِس شِکمَس منٛز؟ اہن حظ، بالکل۔ یوٗنُس علیہ السلام یُتھُے پننِس قومَس حظ گوٚو، تٔمۍ دِژ تِمن دعوت، مگر تِمو مون نہٕ کِہیٖنۍ۔ تَمہِ پتہٕ حظ کھوژنٲے تِم یوٗنُس علیہ السلامن، ووٚننکھ، اگر نہٕ تُہۍ ایٖمان أنِو اللہ تعالیٰ ہَس پٮ۪ٹھ کِہیٖنۍ، تۄہہِ پٮ۪ٹھ یِیو عذاب، یِتھ کٔنۍ باقین اُمتن پٮ۪ٹھ آو عذاب۔ مگر تِم حظ گٔے نہٕ ٹَسے مَس بالکل کِہیٖنۍ۔ تِمو حظ کٔرۍ ٹَس نہٕ یوٗنُس علیہ السلامس، تہٕ یوٗنُس علیہ السلامس گوٚو پتہٕ مجبوٗر تَتہِ نیرنہٕ باپتھ۔ سُہ حظ درٛاو یِتھَے کٔنۍ، تٔمۍ نہٕ حظ پرُژھ نہٕ اللہ تعالیٰ ہَس مشورٕ کِہیٖنۍ، بہٕ نیرا ییٚتہِ کِنہٕ کِہیٖنۍ۔ سُہ درٛاو یِتھَے کٔنۍ شرارتہٕ ہوٚتُے درٛاو سُہ، تہٕ سُہ ووت أکِس جزیٖرَس پٮ۪ٹھ، أکِس، مطلب، تٔمِس اوس پَتہٕ ٹرٛیوٕل کَرُن، سُہ کھوٚت تَتہِ نایہِ۔ تٔتھی دوران ہورٕ حظ آو اوٚبُر خطرناک، کرٛہُن اوٚبُر آو، تہٕ یُس أمۍ سُنٛد قوم چھُ، تِمَن حظ باسیٛاو زِ یہِ چھُنہٕ روٗدُک اوٚبُر کِہیٖنۍ، یہِ چھُ عذابُک اوٚبُر۔ تِم حظ کھوٚژ واریاہ، تِمو حظ اوٚن تٔتی ایٖمان، تِم حظ گِرے سجدَس منٛز تہٕ تِمو حظ کوٚر توبہٕ۔ یوٗنُس علیہ السلامُن قوم حظ چھُ گۄڈٕنیُک قوم یِمو ایٖمان اوٚن۔ تہٕ اَمہِ پَتہٕ حظ چھُ یوٗنُس علیہ السلام کھسان نایہِ۔ یُتھُے حظ یِم سمندرَس منٛز باغ چھِ واتان، تہٕ اَتھ حظ چھُ گژھان وزن زیادٕ، روٗد تہِ حظ چھُ گژھان نایہِ منٛز واریاہ جمع۔ یِمَن حظ چھِ وَنان، یُس یہِ ناو چلاوَن وول چھُ آسان، یہِ چھُ وَنان یِمَن، ناو ہیٚکہِ ڈُبِتھ گٔژھِتھ۔ باقٕے یُس تۄہہِ ایٚکسٹرٛا لگیج چھُو، کینٛہہ سامان وامان چھُ، سُہ دِیِو سمندرَس دٔرِتھ۔ یِم حظ چھِ دِوان دٔرِتھ، مگر اَتھ حظ چھُنہٕ توتہِ گژھان کِہیٖنۍ۔ تہٕ یِم حظ چھِ وَنان، اَسہِ چھُ ضروٗری نفر اَکھ تہِ ژھٕنُن سمندرَس، اَدٕ بَچو أسۍ۔ تہٕ تَمہِ پَتہٕ حظ چھِ کٲم گژھان، یِم حظ چھِ ترٛاوان اَکھ چیٖرۍ ہِش حظ۔ یِم چھِ وَنان، ییٚمۍ سُنٛد ناو نیرِ تہٕ سُے دِمون سمندرَس دٔرِتھ۔ اَتہِ حظ چھُ نیران یوٗنُس علیہ السلام سُنٛد ناو۔ اَمہِ پَتہٕ حظ چھِ یِم یوٗنُس علیہ السلامَس تُلان تہٕ ترٛاوان چھِس سمندرَس منٛز۔ اللہ تعالیٰ حظ چھُ اَمے ساتہٕ گاڈِ أکِس دِوان حُکُم، وَنان چھُس، یہِ نِگلاوُن، مگر أمِس گژھِ نہٕ واتُن نۄقصان بالکل کِہیٖنۍ۔ اَمہِ پَتہٕ حظ چھِ گاڈ اَکھ یِوان، سۄ حظ چھِ یوٗنُس علیہ السلامَس یِتھَے کٔنۍ سرٛوٗنٛٹُے نِگلاوان تہٕ پَتہٕ چھَس پنٛنِس شِکمَس منٛز تھاوان حظ۔ یہِ حظ چھُ روزان لگ بگ اَتہِ 40 دۄہَن۔ سٮ۪ٹھاہ خوٗب ہاشم صٲب، تۄہہِ دیُتوٕ بالکل اَصٕل پٲٹھۍ جواب۔ بیٚیہِ چھو تۄہہِ معلوٗمات تہِ واریاہ۔ چلو، وۄنۍ پرٛژھوا أسۍ بیٛاکھ سوال، یُس زَن 10000 رۄپیَن خٲطرٕ آسہِ۔ آ، پرٛژھِو حظ۔ ژٕ وَن، سُہ کُس پیغمبر اوس یُس 100 ؤرِین آو گۄڈٕ مارنہٕ، پَتہٕ آو سُہ 100 ؤہرۍ بعد زِندٕ کرنہٕ دُبارٕ؟ 100 ؤہرۍ بعد زِندٕ کرنہٕ، سُہ حظ اوس عُزیر علیہ السلام۔ ہاشم، تُہۍ چھِوا شور سُہ اوس حضرت عُزیر علیہ السلام؟ اہن حظ سر، بہٕ حظ چھُس شور۔ کٔرِو حظ تُہۍ یِہوٚے آنسَر لاک۔ ہاشم، سٮ۪ٹھاہ خوٗب، تۄہہِ دیُتوٕ ییٚمہِ سوالُک جواب تہِ بالکل صحیح۔ چلو، تۄہہِ چھُو مُبارک، تۄہہِ زیٖنِو رۄپیَس 10000 ییٚتہِ۔ یెس، یెس، مےٚ زیٖنۍ 10000 رۄپیہِ۔ ہاشم، تُہۍ ہیٚکوا اَسہِ یہِ واقعہ ؤنِتھ پوٗرٕ؟ دٔلیٖل کیٛاہ گٔیے؟ اہن حظ سر، ایٚکچُؤلی حظ چھُ آسان اکھ ظٲلِم بادشاہ اکھ، تِم بُختِ نصر۔ سُہ حظ چھُ أکِس بستی پٮ۪ٹھ کران اَٹیک۔ سُہ حظ چھُ اَتہِ تمامن ژھٕنان مٲرِتھ یِتھَے کٔنۍ۔ تہٕ اَتہِ حظ چھِ حضرت عُزیر علیہ السلام اَمے بستی کِنۍ پَتہٕ نیران۔ یہِ حظ چھُ وٕچھان اَتہِ یِتھَے کٔنۍ لاشہِ پیٚمژٕ، کُلۍ ژھیٚنمٕتۍ، مکان گٔمٕتۍ تباہ۔ تہٕ أمِس حظ چھِ اَمہِ پَتہٕ یِوان خیال، یہِ چھُ وَنان، "یا اللہ، ژٕ ہٮ۪کہٕ پَتہٕ یِم زِندٕ کٔرِتھ بیٚیہِ؟ مَرنہٕ پَتہٕ کِتھ کٔنۍ کَرَکھ ژٕ زِندٕ؟" أمِس چھِ خیالٕے یٲتِس یِوان۔ تہٕ اللہ تعالیٰ چھُ أمِس أتھی سۭتۍ موت دِوان۔ أمِس چھِ آسان اَکھ ژوٚٹ اَکھ اَتھَس منٛز، بیٚیہِ چھِ آسان أمِس کھَر سۭتۍ، یِمَن تہِ چھُ موت، مطلب، کھَر تہِ چھِ مَران۔ اَمہِ پَتہٕ چھِ گژھان برابر 100 ؤری۔ تہٕ اللہ تعالیٰ چھُ أمِس 100 ؤہرِ وَنان، "ہے عُزیر، وۄتھ سا تھوٚد۔" یہِ چھِ أچھ موٗران تہٕ وَنان چھُس، "کۭتیٛاہ ؤہٕرۍ ووٚتھُکھ تھوٚد؟" یہِ چھُس وَنان، "یِہوٚے بَس شوٚنٛگمُت یِہوٚے راتَس کھنٛڈَس۔" اللہ تعالیٰ چھُس فرماوان، "نہ، ژٕ تُلمَکھ مےٚ برابر 100 ؤہٕرۍ تھوٚد۔" یُس حظ بیٚیہِ أمۍ سُنٛد کھَر چھُ آسان، سُہ تہِ حظ چھُ آسان ختم گوٚمُت، تَتہِ چھِ آسان أڈجے یٲتۍ حظ۔ اللہ تعالیٰ حظ چھُ اَتھ حُکُم دِوان یِمَن أڈجَن تہٕ یِم حظ چھِ جوڑنہٕ یِوان بیٚیہِ۔ اَتہِ حظ چھِ کھَر بَنان بیٚیہِ أمِس۔ سۄ ژوٚٹ حظ چھِ آسان ختم گٔمٕژ تہٕ یہِ تہِ حظ چھِ گژھان اَمہِ ساتہٕ تر و تازہ۔ سۄ نہ حظ چھِ آسان اَمے ساتہٕ یہِ ژوٚٹ بَنٲومٕژ۔ تہٕ اَمہِ پَتہٕ حظ چھُ حضرت عزیر علیہ السلام اللہ تعالیٰ ہَس معٲفی منٛگان زِ مےٚ آو یہِ خیال۔ سٮ۪ٹھاہ خوٗب ہاشم صٲب، سٮ۪ٹھاہ خوٗب۔ چلو، تۄہہِ چھُو مُبارک، تۄہہِ زیٖنِو ییٚتہِ رۄپیَس 10,000۔ چلو، تۄہہِ سۭتۍ آو مَزٕ گِنٛدنَس واریاہ، تۄہہِ چھو نالیج تہِ واریاہ زیادٕ دیٖنٕچ۔ چلو ناظریٖن، أسۍ سَمکھو تۄہہِ بیٚکِس ایپِسوڈَس منٛز، توٚتام السلام علیکم۔